Also, as we Bukhari kis darsas andar hadith yus ay siya patimis haftas mazan pareya so hadith shu wahi mutabak so hadith shu imam Bukhari namut kitab padil wahi hadith number 3 urwa hadith number 3 asha suy pareya عن عائشة أم المؤمنين رضي الله تعالى عنها قالت أول ما بدي به رسول الله صلى الله عليه وسلم من الوحي الرؤيا الصالحة في النوم نعم فكان لا يرى رؤيا إلا جاءت مثل فلق الصبح ثم حبب إليه الخلاء ثم حبب إليه القلاء فكان يخلو بغائر وكان يخلو بغائر رأي فيتحنس فيه التعيد وهو التعبد طيب يوسف حديث شو امام بخاري سبن امت بن صحيح سندر يوسف سبيكمنتن پاري اوتي اسپوري نس پهدي ام پتن شو نس سو حديث کیا ہو حضرت عائشہ صدیقہ شکرن بیان رضی اللہ عنہ کہ وحی کس نے شروعات کت پٹن گئی یلی وحی نازل گئی شروعات کت پٹن اس حضرت عائشہ کو بیان کی گڈ کوئی چیز ہم سے وحی نازل گئی سوس الرؤیا الصالحہ خواب ہاں سو خواب اس نبی اکرم صلی اللہ علیہ وسلم پتے تھے پر صبح پاوان یا تیتھے پڑھے صبح سو خواب لما ات پڑھے صبح چ روشنی چ آسان صبح چ روشنی ینس مزن چ انسان اس کہیں تے شک شامس اینو گن گسن اس مزن چ انسان اس کہیں تے شک دبن ایتھے پٹھے ات پڑھے صبح گا چ آسان ایتھے پٹھے نو سی خواب گسا تابی گویا گڈنی چ وہی یوسف سے گو شروع صبح کیم سے دن خواب سے یہ یہ خواب نبی اکرم صلی اللہ علیہ وسلم گوش ام پتہ کر نبی اکرم صلی اللہ علیہ وسلم پننے خاطر پسند کہ تمو کر خلوت اختیار تنہائی اختیار اور پتہ کیا کر تمو ثم حبب الیہ الخلاء وكان يخلو بغار حراء فيتحنث فی تمو کر یہ خلوت اختیار تمو کر تنہائی اختیار کا مس شباش غار حراء اور غار حراء مزن اس تنہائی طور اللہ تعالی سے کرن عبادت فيتحنث فی بمعنى التعبد تمو استعد کرن عبادت کیا کالس کر نبی اکرم صلی اللہ علیہ وسلم غار حراء مزن عبادت یم ساتن عبادت لگاتار کران گئی پتہ اس تم بیم خدیجہ تو کبرا نش رضی اللہ عنہ اور ام پتہ اس خدیجہ سی بے پنی خود زاد رہ تولا کھن چن سامان تولا تے کیا جی تم اس دو رات من کج گزار گار ہرس یہ کہ کال ای گو کہ جبریل سوز اللہ تعالی سوز کو جبریل امین علیہ السلام تم کو بیان ام ساتن جبریل اپ تم کو بیان اقرا تو پری وجہ رسول اللہ صلی اللہ علیہ وسلم نبی اکرم دی جواب صلی اللہ علیہ وسلم کہ بوچھس نو پرمون میں نہ سچن پرمون کہ ما انا بقاری میں شن پرمون حضرت جبرائیل من علیہ السلام فاخذنی فغدتنی حتى بلغ منی الجهد ثم ارسلن دبن تمو کر میں نال مکم تابع جبرائیل من علیہ السلام کیوں تا طاقت کی میں طاقت کو کمزور پترو حسب یا پتون تمو بے میں اقرا تو پریو بے نبی صلی اللہ علیہ وسلم فرمو دو میں رٹن تے میں شن پرمون بے کر سوئی سوی طریق اختیار جبریل علیہ السلام نے وعدہ کروں کیا شاباش نال یہ تری میں لٹن تے نبی اکرم صلی اللہ علیہ وسلم اقرا تم ساتن تے نبی اکرم جواب صلی اللہ علیہ وسلم ما انا بقاری مشن پورم تم پتن شو جبریل علیہ السلام نے مسولن اقرا بسم ربک الذی خلق الانسان من علق اقرا وربک الاکرم مطلب نبوت شروعات چ کدی گم شاباش غاری ہے یلی یم آیت نازل گئی فرجع بها رسول الله صلی اللہ علیہ وسلم یرجع فؤاد نبی اکرم صلی اللہ علیہ وسلم آی ام غار حرا پٹ تم سای پنن غار تم نو دل بابریو دل مبارک بابریو اور ام پتن فدخل علی خدیجہ بنت خویلد فقال زملوني فزملوه حتى ذهب عنه الروع دبن تمون خدیجہ الکبرى رضی اللہ عنها متراو صادر یتی صادر بچھو نبی اکرم صلی اللہ علیہ وسلم نے فطر جب حضرت خدیجہ الکبرى رضی اللہ عنہ
تمن گو خوف کم، تمن کیا گو؟ تمن گو خوف کم. یم ساتن خدیجہ الکبرا سے وہ پور خبر دس کہ گاری حرس مز کیا گو، گویا نبوت گوڈنیت سنس کائنات مز بوزن واجن چھ شباش نبوت سبت تیتس کالس اس نبی اکرم ورائی کنس پتہ صلی اللہ علیہ وسلم یتس کالس تم گرد گھر کمن دک شباش خدیجہ الکبرا رضی اللہ عنہ وچھو ام پتن کیا چھ یس آز پارن. فقال لخديجه واخبرها الخبر لقد خشيت على نفسي دما نبي اكرم صلى الله عليه وسلم حضرت خديجه الكبرى کہ مش پنس نفس پر بس خوف کیم سے شباش وہی سے. فقالت خديجه كلا والله ما يخذيك الله ابدا تو اين استرايو نزنت بہتر پروردگا تکار نزنت زایا رب کا انك لا تصل الرحم ام پتن چھ نبی اکرم نے اوصاف کران تمن بت کے بیان تو یہ چھ صلہ رحمی کرن و و تحمل القل تو یہ بے سن بوج تلن و تکسب المعدوم تو یہ یمس نے کہین آسان تم چھ بالو لاگن و تم چھ دین و تقری الضيف تو یہ چھ مہمان نواز دی اور رسول اللہ صلی اللہ علیہ وسلم و تعین علی نوائب الحق اور یلی مشکل وقت آسے تم ساتن چھ تو تت مزن ساتھ دین و یہ کس کمس کران بیان شاباش کمس کران بیان جن کم سن اوصاف رسول اللہ صلی اللہ علیہ وسلم حضرت محمد عربی صلی اللہ علیہ وسلم. فانطلقت به خدیجۃ حتى اتت به ورقه ابن نوفل ابن اسد ابن عبد العزى ابن عم خدیجہ دبا یہ ساتھ نے سوری معاملہ بوز خدیجۃ الکبریٰ رضی اللہ عنہا تمو طول محمد عربی صلی اللہ علیہ وسلم یوخ پنس پتر بویس شاباش کمس نشہ پتر بویس نش پتر بویس مس ورقه بن نوفل ورقه بن نوفل اس خدیجه کبرا اس پتر بوی یوتی وحی نازل گئی یمو تو نبی اکرم صلی اللہ علیہ وسلم پانے نیو پنس پتر بویس نش نعم. وکان امرا تنصر فی الجاهلیه دپن زمانه جاهلیت اس مز اس خدیجه کبرا اس پتر بوی ناو کیا اوس ورقه بن نوفل ورقه بن نوفل ناو اس ورقه بن نوفل دمان زمانه جاهلیت اس مز اس مو نصرانی مذہب کرم دیکھتے ہیں کس مذہب نصرانی مذہب مگر نبی اکرم صلی اللہ علیہ وسلم تو خدیجۃ الکبریٰ نیو نصرانی مذہب ہوئی ناو کیا اس میں شاباش ورقه بن نوفل وکانا یکتب الکتاب العبرانی فیکتب من الانجیل بالعبرانی ما شاء الله ان یکتب دبان ورقه بن نوفل اس اس ایم چھ عبرانی زبان میں سنش عبران یہ چھ زبان عبرانی زبان میں چھ واریہ کتاب لیشنس حتی کہ اس انجیل چھ انجیل تہ کور ایم ترجمہ کا زبان میں عبرانی زبان میں کیم فقالت له خدیجہ وكان شيخا كبيرا قد عميا تبا حضرت ورقه بن نوفل یوسف یوس واریہ بزرگ یم کی وجہ سیتن یمن گاش اس کم گاش معنی ہاں لائٹ اس چشمن گاش یوس کم نہ. فقالت له خدیجہ تبا خدیجہ الکبریٰ من ورقه بن نوفل یعنی پنس پتر بھائی دوپنس یا ابن عم اے میانی پتر بھائی اسمع من ابن اخیکا سبوس پنس بوئس نس نچوس نش بوئس نچو چھو یوتن مراد شباش پتر بھائی بوئس نچو خدیجہ الکبریٰ چھ ونا ورقہ بن نوفل سبوس بوئس نس نچوس نش بوئس نچو چھو یوتن مراد رسول اللہ صلی اللہ علیہ وسلم. فقال له ورقہ دما ورقه بن نوفل نبی اکرم صلی اللہ علیہ وسلم یا ابن اخی ماذا ترى ونسا گبرہ کیا دلی یعنی ام ساتن کوئی ڈاکٹر سن جگہ سو وغیرہ پچھو ڈاکٹر سو ونا نس کیا دلی یہ خدیجہ کبرہ انت رسول اللہ صلی اللہ علیہ وسلم گڈنی چوہی نازل گسن پد نیون کو چبا ورقه بن نوفل ان کو تم نس کیا دلی کیا ہوئی دلیل کیا نبی اکرم صلی اللہ علیہ وسلم فاخبره رسول اللہ صلی اللہ علیہ وسلم بر ما یرا دبا نبی اکرم صلی اللہ علیہ وسلم دس تم ساری تم چیز خبر یہ تمو گاری راس مزن وچ گاری راس مزن وچ تمو تم عبادت کران تمو جبریل تیم علیہ السلام تمو کر تمس نالم تے وغیرہ سوری تم کر بیان کمس نش شباش ورقہ بن نوفل نش. فقال له ورقہ بن نوفل نبی اکرم صلی اللہ علیہ وسلم هذا الناموس الذي نزل الله على موسى یہ چھ سو آواز یہ چھ سو آواز ناموس یوتت فرشتہ مراد
ناموس کُس یوٚتن مُراد فرشتہٕ کُس اوس جبریل علیہ السلام ورقہ بن نوفلن ووٚن نبی اکرم صلی اللہ علیہ وسلم دوٚپنس یہِ چھُ سُے فرشتہٕ یُس ژےٚ نِش آمُت چھُ یہِ چھُ سُے فرشتہٕ یُس موسیٰ علیہ السلامس پٮ۪ٹھ تہِ آو اے مطلب اگر موسیٰ علیہ السلامس وحی آیہِ اگر موسیٰ علیہ السلامس اللہ تعالیٰ ہن کانٛہہ چیٖز دیُت سُہ کٔمۍ سٕنٛز ذٔریعہٕ گوٚو یوٚتتھ کرو أسۍ یہِ کتھ کلیر کہِ وحی اننہٕ خٲطرٕ اوس فرشتہٕ کوٚرمُت رۄبن مُقرر کُس موسیٰ علیہ السلامس نِش تہِ آو جبریل امین علیہ السلام نبی اکرمن نِش تہِ آو جبریل علیہ السلام امہِ پتہٕ کوٚر ورقاہن بیان یا لیتنی فیہا جزعن کاش کہِ بہٕ آسہٕ ہا تمہِ وِزِ جوان کمہِ وِزِ شاباش ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم عوامس امِچ خبر دِ بہٕ گوٚژھ تمہِ وِزِ آسُن جوان یا لیتنی فیہا جزعن لیتنی اکون حیین اذ یخرجک قومک یا رسول اللہ صلی اللہ علیہ وسلم بہٕ گوٚژھُس تمہِ وِزِ آسُن زِندٕ ییٚلہِ چونُے قوم ژےٚ پنٕنہِ قوم منٛز کٔڑِتھ ژھٕنی گوٚو تُہۍ وٕچھِو اَتُتھ چھُ ورقہ بن نوفل أمِس دِوان جواب اَتھ ؤہیَس مُتعلق کہِ ژےٚ دیُتنَے پروردِگارَن حق مگر یہِ حق ماننہٕ خٲطرٕ آسَن نہٕ لوٗکھ تیار نٔتیٖجہِ نیرِ کہِ ژےٚ یِکھ پنٛنہِ قومہٕ منٛز الگ ورقہن دِژ مےٚ چھِش دوٚپنَس ژےٚ کٔڑی قوم تَمہِ ساتَن فقال رسول اللہ صلی اللہ علیہ وسلم اوا مُخرِ چھِ یِہُنٛد مےٚ کیٛازِ کَڑان تِم نبی اکرم صلی اللہ علیہ وسلم فرمو کٔمِس شَبَش ورقہ بن نوفل دوٚپنَس مےٚ کیٛازِ کَڑان تِم نٮ۪بر تِم کیازِ کَڑن مےٚ پَنٕنہِ شہرٕ منٛز نٮ۪بر فقال قال نعم لم يأتي رجل قط بمثل ما جئت به الا عوديا ورقہ بن نوفلن کوٚر نبی اکرمن بیان صلی اللہ علیہ وسلم پرٛٮ۪تھ کانٛہہ سُہ شخص آو کَڑنہٕ ییٚمِس تیُتھ ہیوٗ چیٖز دِنہٕ آو یُتھ ژےٚ دِنہٕ یعنی اللہ تعالیٰ سٕنٛز وحی آو نہٕ قومَس منٛز زٕرواونہٕ سُہ آو قوم منٛز کَڑنہٕ وَدرِکنی یومُکھا انصُرُکھا نصرن مُقدرا یوٚتُتھ چھُ وٕچھُن ورقہس ٲس رغبت نبی اکرم صلی اللہ علیہ وسلم کٲنٛسہِ دوٚپنَس یا رسول اللہ صلی اللہ علیہ وسلم اگرے مےٚ تِم دۄہ لٔبۍ معنی گوٚو کہِ اگر بہٕ تیٖتِس کالَس زِندٕ روٗدُس تیٚلہِ کَرَے بہٕ ژےٚ واریاہ مَدَد ثُمَّ لَمْ يَنشُ وَرَقَ أَن تُوَفِّي وَفَطَرَ الْوَحْي دَپان کینٛہہ کال گٔژھتھٕے کینٛہہ کال گٔژھتھٕے درٛاے یِم دُنیا ورقہ بن نوفل گویا ورقہ بن نوفلَن لوٚگ نہٕ تیٚلہِ تَمہِ پَتَن زَمانہٕ کِہیٖنۍ نبی اکرم صلی اللہ علیہ وسلم مُمکِن چھُ نَتہٕ کَرِ ہے سُہ تِمَن مَدَد تہِ نَتہٕ کَرِ ہے سُہ تِمَن کینٛہہ مَدَد تہِ کُنہِ تہِ رٔنٛگۍ دعوت واتناونہٕ رٔنٛگۍ وغیرہ وغیرہ مگر ییٚمہِ برونٛٹھ کہِ یہِ کَرِ ہا تِمَن مَدَد سُہ تہِ بُلو پانَس نِش حضرت اللہ جلو وَفَتَر الوحی وحی رُکے وحی رُکے گویا گۄڈنِچ وحی یۄس نٲزِل گٔے سُہ کۄس ٲس شَباش اَنَن وول کُس جبریل علیہ السلام کُس طٔریٖقہٕ اوس اَننَس شَباش گۄڈنٮ۪تھ خواب بیٚیہِ کیٛاہ اوس گَنٹی ہِنٛز آواز بیٚیہِ کانٛہہ بیٛاکھ چیٖز بوزو أسۍ یُس اَمہِ پَتہٕ کٔتھ حدیٖثَس سۭتۍ چھُ دوٚپُن قال ابن شہاب واخبرني ابو سلمة بن عبد الرحمن عن جابر بن عبد الله الانصاري قال وهو يحدث عن فترة الوحي فقال في حديثه دپان ییٚلہِ وحی گژھنَس فطر گوٚو منٛزٕ یعنی وقت گوٚو منٛزٕ کہِ وحی گٔے نہٕ نٲزِل کِہیٖنۍ اَمہِ وحی پَتہٕ یہِ چھُ بیان کَران عبداللہ بن جابر بن عبداللہ دپان فقال في حديثه بين انا امشي اذ سمعت صوتا من السماء یِمن کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم یِمن صحابی یُتھُے وحی گژھنَس ٹایم لوٚگ دوٚپنَس بہٕ اوسُس وَتہِ پَکان بہٕ اوسُس وَتہِ پَکان بہٕ اوسُس وَتہِ پَکان اور کیٛاہ گوٚو اِذ سمعت صوتا من السماء مےٚ ہسا بوٗز آسمان کہِ طرفہٕ اکھ آواز گویا وحی یِنٕچ ژوٗرِم پوٗنٛژِم صوٗرت چھِ آسمان پٮ۪ٹھ کیٛاہ آیہِ آواز کیٛاہ دَپان فَرَفَعْتُ بَصَرِی یِہوے چھا لیوٚکھمُت نہ بَینا اَنا اَمشی اِذ سمعت صوتا من السماء دوٚپُن بہٕ اوسُس پَکان کہِ مےٚ بوٗز آسمان پٮ۪ٹھ کیٛاہ فَرَفَعْتُ بَصَرِی مےٚ تُج پَنٕنہِ چشمانی مُبارک کَتھ کُن فَإِذَا الْمَلَک دَپان سُہ فِرِشتہٕ الَّذِی جَاءَنِی بِحِرَاءٍ دَپان یُس مےٚ نِش کَتہِ آیا گارِ حِرَاءَس منٛز سُے وٕچھُم جَالِسٌ عَلَى كُرْسِيٍّ بَيْنَ السَّمَاءِ وَالْأَرْضِ دَپان یہِ اوس سُہ بِہِتھ کُرسی پٮ۪ٹھ وۄنۍ وَنو کہِ سُہ کُرسی کِژھ ٲس کانٛہہ مہ کَرِ سوال سُہ کُرسی کِژھ ٲس دوٚپُن سُہ کُرسی ٲس شَباش بَینَ السَّمَاءِ وَالْأَرْضِ آسمانَس تہٕ زٔمیٖنَس درمیان پَتہٕ وَنہٕ کانٛہہ نہ حظ کُرسی چھا بٔڑ کِنہٕ جبریٖل چھُ بوٚڑ یِتھ پٲٹھۍ زَن آز کَل چھُ سوال گژھان کُرسی ٲسا پُلاسٹِک کِنہٕ شِستٕر ٲس یہِ چھُ سُہ چیٖز یُس زَن غیر مال اَسہِ پَزِ اَتھ پٮ۪ٹھ ایٖمان تھاوُن اَسہِ چھُ ایٖمان تھاوُن کہِ کُرسی پٮ۪ٹھ اوس مَلک کُرسی پٮ۪ٹھ اوس مَلک
بُن فَرَعِبْتُ مِنْهُ بس بابری اس تمس نش یہ کس کران بیان حضرت محمد صلی اللہ علیہ وسلم وہی فطرت الوحی ان ساتن کو وحی گئی بند یہ چھ ون صحابن کران بیان اما کیا گو دپن جالسن علی کرسی بین السماء والارض فَرَعِبْتُ مِنْهُ فرجعت بدراوس ایت واپس فقلت زمدوني زمدوني میون بے کے شاباش کھجی جاسن بے مترا صدر پٹ یتی صدر صدر درام نہ ائی اللہ تعالی کر ون نہیں وہی نظر اڑے علماء کرام محدثین کرام پر بیان کہ ترن ورین گئے ہے بات کچن پانچ ایت گئے نظر پانچ ایت گئے نظر پت کس کال سے ہے بات اڑے کہ نہ سڈائی نہیں ورین گئے ہے بات مگر وہی گئے بند فطرت الوحی چھ گسان یل دویمی لٹن وحی آئی سو چھ وحی آسان دپان فانزل اللہ تعالی یا ایھا المدثر اے کمبل اوڑھنے والے کمبل اوڑھنے والے کو چھ کمبل کی اوڑھے رسول اللہ صلی اللہ علیہ وسلم قم فانذر تو گچھو کھڑا یا رسول اللہ صلی اللہ علیہ وسلم فانذر تو توئی کھوچنے وک اللہ تعالیٰ سند عذاب نش قوم شاباش یعنی امتی تو کھوچنے من پن قوم اللہ تعالیٰ سند عذاب نش الى قوله والرجز فهجر فحمی الوحی فحمی الوحی وتتابع دبا ام پتن گئی وہی لگاتار مز ام پتن گون فطر مز گویا اگر فطرۃ الوحی گسان چھ سچ کت کت درمیان گسان شاباش گڈنچ وحی تبی دیمی وحی گڈنچ وحی اخرا بسم ربی کل دی بیگار ہرا دوی وحی کت شاباش دوی وحی اس مسات نبی اکرم صلی اللہ علیہ وسلم پکان تے مترا اسمان کو نظر ات چھ ملک سوئی ملک اس گار ہرا اس آیا یعنی جبرائیل علیہ السلام سوس کرسی پٹن بہت تمو کر ایت نظر یا ایھا المدثر قم فانذر وربک فکبر وثيابک فطہر والرجز فاحجر یہ پانچ ایت چھ سورہ مدثر چھ ایت گم سن نازل دبا ام پتہ روز لگاتار وحی نازل علماء کرام و محدثین کرام کو اختلاف بڑھ شاہ وحی گم سن نازل یا ایھا المدثر کن بڑھ شاہ وحی گم سن نازل اقرا بسم ربک الذی محدثین ان امسات اختلاف گو اقرا بسم ربک الذی خلق چھا کن یا ایھا المدثر جو اڑے علماء کرام ان کہ نہ گڑنے چھ وحی اس یا ایھا المدثر اڑے علماء کرام ان کہ نہ اقرا مگر اقرا بسم ربک الذی چھ جمهور علماء کرام ان کہ یت کٹ پڑن چھ اتفاق کہ گار ہراس مز چھ گڑنے چھ وحی گمس سانی نبوت آغاز چھ گمت اقرا سانی نبوت آغاز شبش کم سے گمت اقرا اقرا سے یت چھ واری ممکن استم تے یم زن دپان چھ کہ سورہ فاتحہ چھ نماز مزن پارن کن کہ چھ ہاں یم علماء کرام یمون کہ یا ایھا المدثر اگر یہ گڈنی چھ وہی اس تیلی اس سورہ فاتحہ کو تاج کر کے نماز کر گئے نماز کر گئے فرض کر گئے معراج اس کے فرض معراج کر کرو شاباش دہ کا نبوت ہاں نبوت معراج کر کرو معراج کر نبی اکرم صلی اللہ علیہ وسلم مکہ کی زندگی میں سبحان اللہ الذی اسرا بعبدہ لیلا من المسجد الحرام الى مسجد الاقصی دہ نبوت دہ نبوت اس دہ نبوت کن بہ نبوت بہ نبوت یعنی بہ میں بہ وری اس نبوت کو دور اللہ تعالی کے ذریعے پر معراج نبی اکرم صلی اللہ علیہ وسلم تروہ نبوی میں نماز گسان شاباش تروہ نبوی میں معراج کرا نبی اکرم صلی اللہ علیہ وسلم تروہ نبوی میں معراج کرا نبی اکرم صلی اللہ علیہ وسلم اور ایت معراج اس میں جو گسان کیا شاباش نماز فرض مگر یہ لیے وہی آئے یا ایھا المدثر ات میں چھ پر نقطہ ذکر کے وار یہ علماء کرام چھ تم دپان نماز گئی کر فرض وہی کر آئے شاباش تروہ وری برو نماز کر گئی فرض تروہی مسوری اس تروہی مسوری اس میں گئی نماز فرض وہی چھ یوان تروہ وری برو تیتس کالس کیا ٲسۍ تم کران تم فاتحہ پران کے نا یم علماء کرام یم کہ نہ یا ایھا المدثر چھ دپان کہ سورہ فاتحہ نماز پڑھن نہن مگر بون تے وار یہ اسلامک احکام گئی مدینہ کی زندگی میں نازل وار یہ اسلامی احکام گئی اس میں نازل شابت مدینہ کی زندگی میں اس ونو کہ نہ مدینہ کی زندگی میں احکام گئی نازل تم چن اس بڑ پڑھے کریں ایک مزن تے مثال اخر بت کے یہ وچو تو اسلامی احکام مزن چھو اخ وقت اخ حکم یہ اذان اذان کا
برونٛٹھ فرض گژھنہٕ برونٛٹھ کینٛہہ فرض گژھنہٕ پتہٕ فرض گژھنہٕ پتہٕ فرض گژھنہٕ پتہٕ یِم یہِ چھِ دَپان کہِ نہ سا وُنہِ ٲس نہٕ اذان آمٕژ کینٛہہ تیٚلہِ دَپان کہِ آز تہِ آز دِمو نہٕ یِتھ پٲٹھۍ آز چھِ دَپان نہ سا تِم وقت ٲسۍ نہٕ سورہ فاتحہ تہِ پَران کینٛہہ مانہِ درٛاو نوٚوُے قوما تِم چھِ دَپان سورہ فاتحہ وَرٲے نہٕ نٮ۪ماز مگر معاملہٕ چھُ اگرے کانٛہہ حُکُم پَتہٕ آو مگر سُہ چھُنہ آز لگاتار پیٚوان کَرُن اذان اذان کَر آیہِ یہِ آیہِ نٮ۪مازِ یہِ آیہِ نٮ۪مازِ پَتہٕ اگر أسۍ وَنو کہِ سورہ فاتحہ چھُ نٮ۪مازِ منٛز پَرُن رُکُن کِہیٖنۍ تیٚلہِ وَنو کہِ نٮ۪مازِ خٲطرٕ چھِنہٕ اذان تہِ ضروٗری کِہیٖنۍ تِکیٛازِ ییٚلہِ اذان ییٚلہِ نٮ۪ماز گٔے فرض تَمہِ وِزِ ٲس نہٕ اذان گویا کانٛہہ چیٖز کانٛہہ حُکُم تاخیٖرَس منٛز نٲزِر گژھنہٕ سۭتۍ وَنو نہٕ کہِ سُہ چھُنہٕ بَڑٕ پٲٹھۍ کَرُن یہِ پَزِ اَسہِ مُسلمانَن یاد تھاوُن کہِ سورہ فاتحہ چھُ نٮ۪مازِ منٛز پَرُن رُکُن نبی اکرم فرمو صلی اللہ علیہ وسلم فرمو لا صلاۃ لمن لم یقرأ کتاب اذان یُس اذانُک معاملہٕ چھُ اذان چھِ دِژمٕژ راے مُختٔلِف راے دِ صحابہ کرام رضوان اللہ علیہ اجمعین ییٚمہِ ساتَن نٮ۪ماز گُزار ٲسۍ کَمٕے کَمٕے آسان پَتہٕ ٲسۍ تِم اَکھ أکِس بُلاوان مگر یُس یہِ نبی اکرم صلی اللہ علیہ وسلم مسجد نبیَس منٛز وٕچھو زیادٕ نٮ۪ماز واریاہ کثرت گٔے مُسلمانَن منٛز وۄنۍ گوٚو نبی اکرمن خوف صلی اللہ علیہ وسلم صحاب صٲب گٔے ییٖتیٛاہ زیادٕ مشاورت چھِ تَتہِ پٮ۪ٹھ یہِ چھُنہ آز کَل گژھان مشاورتٕچ میٖٹِنٛگ وغیرہ چھُنہ آسان یہِ مشاورت چھِ کٔرمٕژ نبی اکرم صلی اللہ علیہ وسلم مسجد نبیس دوٚپُن صحابن ہیوٚتُک مَشوَر لوٗکھ گٔے زیادٕ یِم کِتھ پٲٹھۍ بُلاوان اکھ صحابی ووٚتھ دوٚپمَس یا رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نٮ۪مازِ ہُنٛد ٹایم آسہِ واتان أسۍ آسو شُرنہِ کران أسۍ کیاہ آسو کران شُرنہِ ییٚتہِ چھِ نار لگنٕے شُرنہِ کران تِکیٛازِ یہِ راے تہِ بوٗز نبی اکرم صلی اللہ علیہ وسلم مگر حتمی فٲصلہٕ گوٚو نہٕ کِہیٖنۍ بیاکھ صحابی ووٚتھ دوٚپمَس یا رسول اللہ نٮ۪مازِ ہُنٛد وقت واتہِ أسۍ آسو نار زالان أسۍ آسو بیٛاکھ صحابی ووٚتھ تٔمۍ دیُت مَشوَر کہِ نہ حظ أسۍ آسو تَمہِ ساتَن مکانَس پٮ۪ٹھ کانٛہہ جَنڈٕ کھالان ییٚمہِ سۭتۍ لوٗکَن آسہِ پَتہ لَگان کہِ نٮ۪مازِ ہُنٛد وقت اَڑیو صحابو دیُت مَشوَر نہ حظ أسۍ آسو تَمہِ وِزِ ڈول وایان دَپان یِم سارے راے بوٗز رسول اللہ صلی اللہ علیہ وسلم کَرُن کیٛاہ چھُ شاباش لوٗکھ چھِ نٮ۪مازِ کُن دَپان نبی اکرم صلی اللہ علیہ وسلم گٔے غم کِس حالتَس اَندَر پنٛنِس حُجرَس منٛز دَگ یہِ خوف چھُ یہِ نٮ۪مازِ خٲطرٕ کِتھ پٲٹھۍ بُلاوو مُسلمان کوٗتاہ ٲسۍ احتِمام کَران نبی اکرم صلی اللہ علیہ وسلم دَپان خواب چھُ وٕچھان صحابی اکھ ییٚمِس صحابِس ناو چھُ عبداللہ بن زید کیٛاہ چھُ ناو عبداللہ بن زید چھُ وٕچھان خواب أمۍ وٕچھ خوابَس منٛز اَکھ شخص تٔمِس اوس ڈول أمِس چھُ عبداللہ بن زید وَنان خوابَس منٛز یہِ ڈول تہِ یوٗت یہِ لَگہِ اَسہِ کَمہِ خٲطرٕ ضوٚرَتھ شَبَر اَذان یہِ لَگہِ نٮ۪مازِ خٲطرٕ بُلاونہٕ ضوٚرَتھ دَپان سُہ شخص یُس أمِس خوابَس منٛز آو تٔمۍ دِتۍ أمِس اذان ہِنٛدۍ کلمات اذان سوے اذان یُس آز کَل مُعزِن چھُ پَران اللہ اکبر ژورِ لَٹہِ اشہد ان لا الہ الا اللہ دۄیہِ لَٹہِ اشہد ان محمد رسول اللہ دۄیہِ لَٹہِ حی علی الصلاۃ دۄیہِ لَٹہِ حی علی الفلاح دۄیہِ لَٹہِ اللہ اکبر دۄیہِ لَٹہِ لا الہ الا اللہ اَکہِ لَٹہِ یہِ اذان بوٗز عبداللہ بن زیدن کَتہِ خوابَس منٛز دَپان ییٚمہِ ساتہٕ صُبحٲے وٕچھ عبداللہ بن زید یہِ آو مسجِد نبیَس منٛز اَتہِ کُس چھُ بیٚیہِ شَبَر واریاہ پَنٕنۍ جایہِ غم تِمن چھُ واریاہ پَنٕنہِ جایہِ یہِ غمُک فِکر اُمت کہِ خٲطرٕ کہِ کِتھ پٲٹھۍ بُلاوو صحابہ کرام تَتھ کُن دَپان رسول اللہ صلی اللہ علیہ وسلم عبداللہ بن زید رضی اللہ عنہ دوٚپمَس یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ وٕچھ میٲنۍ راے حظ چھِ کہِ مےٚ وٕچھ خوابَس منٛز یِم الفاظ اذان ہِنٛدِ خٲطرٕ اگر یِمے الفاظ أسۍ دِمو تہٕ یہِ دیُت مَشوَر دَپان نبی اکرم صلی اللہ علیہ وسلم کٔر أمۍ سٕنٛز راے ایٚکسیٚپٹ یعنی یِم الفاظ کٔرِو قبوٗل نبی اکرم صلی اللہ علیہ وسلم نبی اکرم صلی اللہ علیہ وسلم فرمو عبداللہ بن زیدَس تَلہٕ سا ژٕ وَتھ تھوٚد یہِ حضرت بِلال کَتہِ چھُ کُس بِلال شَبَش تٔمِس کیٛاہ اوس ناو معروٗف چھُ بِلال حبشی رضی اللہ عنہ تٔمِس اوس ناو بِلال بن رباح کیٛاہ اوس ناو بِلال بن رباح رضی اللہ تعالیٰ عنہ دوٚپُن بِلال حبشی یَس بوزنٲو اذان عبداللہ بن زیدَن عبداللہ بن زیدَن ووٚن بِلال حبشی دوٚپنَس یِم یِم کلمات کٔرۍ زِ مگر سوال چھُ نبی اکرم صلی اللہ علیہ وسلم کیٛازِ ووٚن نہٕ عبداللہ بن زید سوال چھُ عبداللہ بن زیدَن کیٛازِ ووٚن نہٕ نبی اکرم صلی اللہ علیہ وسلم کیٛازِ ووٚن نہٕ عبداللہ بن زید سۭتۍ کہِ ژٕ تہِ اذان شَبَش
تمہِ ہیٚکان نہ اَذان دِتھ اَگرے تٔمۍ وٕنۍ خاب وٕچھ تٔمِس آوازَس بِلال حبشی ٲسٕس آواز بِلال حبشی ٲسٕس آواز واریاہ بُلنٛد اَوَے چھُ مُؤذِن سٕنٛدِ خٲطرٕ شرط اَذان دی سُہ ییٚمِس آواز کیٛاہ آسہِ نہ چھُس پانَس سۭتۍ اَذان آسہِ پَران تٔمِس پَزِ وَنُن کہِ نہ سا تُہۍ کٔرِو تام صبر اگر بیٛاکھ چھُ ییٚمِس کوٚٹ چھُ واریاہ بوٚڑ ییٚمِس ییٚمِس غلط چھُ واریاہ بوٚڑ حلق چھُ واریاہ بوٚڑ تہٕ سُہ ہیٚکہِ آرام سان اَذان دَپان بِلال حبشیَن بوٗز اَذان بِلال حبشی یَس بوزنٲو یِم کلمات دَپان وٕنۍ چھِ بوزناوٲنی تہٕ فاروق اعظم صاحب رضی اللہ فاروق اعظمَن کوٚر بیان یا رسول اللہ صلی اللہ علیہ وسلم دوٚپمَس ییٚمہِ ساتَن حظ بِلال حبشیَن وٕنۍ اَذان دِژ ییٚمہِ ساتَن بِلال حبشیَن اَذان دِژ یِمے الفاظ نے مےٚ تہِ وٕچھ خابَس منٛز یا رسول اللہ گوٚو یا تَتہِ پٮ۪ٹھ چھِ اَذان ییٚتہِ الفاظ چَلان وٕنِس تام تَتہِ پٮ۪ٹھ چھِ اَذان ییٚتہِ الفاظ چَلان وٕنِس تام یہِ اَذان کَر آیہِ تَمہِ برونٛٹھ کیٛاہ ٲسۍ مُسلمان کَران نٮ۪ماز ٲسۍ حظ پَران شَبَش نٮ۪ماز ٲسۍ نہ پَران أسۍ وَنو کہِ نہ تَمہِ برونٛٹھ ٲسۍ تِم نٮ۪ماز پَران اَذان آیہِ پَتہٕ وۄنۍ چھِ تیٚلہِ نٮ۪مازِ خٲطرٕ اَذان دِنۍ ضروٗری یِم چھِ دَپان نہ وحی گٔے نٲزِل اِقرا سورہ فاتحہ گوٚو کَر نٲزِل لاسٹَس سورہ فاتحہ گوٚو کَر نٲزِل تیٖتِس کالَس ٲسۍ نہٕ تِم سورہ فاتحہ نٮ۪مازِ منٛز پَرٲنی گویا أسۍ وَنو کہِ سورہ فاتحہ ٲخرَس منٛز نٲزِل گژھنہٕ سۭتۍ وَنو نہٕ یہِ چھُنہٕ تیٚلہِ پَرُن بٔلکہِ أسۍ وَنو کہِ کانٛہہ حُکُم گوٚو لیٹ نٲزِل مگر سُہ چھُ شروٗع پٮ۪ٹھَے اِختیار سُہ چھُ شروٗع پٮ۪ٹھَے اِختیار کَرُن اللہ تعالیٰ دِیِن اَسہِ عمل کَرُن توفیٖق نہ بیٛاکھ باب چھُ اَتھ منٛز بیٛاکھ حدیٖث یُس چھُ سُہ چھُ حدثنا موسیٰ ابن اسماعیل قال اخبرنا ابو عوانہ قال حدثنا موسیٰ ابن ابی عائشہ قال حدثنا سعید بن جبیر عن ابن عباس فی قوله لا تحرك به لسانك لتعجل به قال كان رسول الله صلى الله عليه وسلم يعالج من التنزيل بالشده دوبن نبی اکبر حضرت عبد الله بن عباس کو کرن بیان دوبن یہ آیت کہ نازل لا تحرك به لسانك لتعجل به تُہۍ مہٕ ہِلٲیِو شَبَش پَنٕنۍ زَبان جلدی جلدی کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم لا تحرك به لسانك لتعجل به تُہۍ مہٕ کٔرِو جلدی یہِ قرآن پَرنَس منٛز یا رسول اللہ صلی اللہ علیہ وسلم اَتھ آیتَس چھِ تفسیٖر دَپان ییٚلہِ وحی ٲس نٲزِل گژھان زَبردست شِدت ٲس گژھان نٲزِل کٕمَن پٮ۪ٹھ شَبَش رسول اللہ صلی اللہ علیہ وسلم وَكَانَ مِمَّا يُحَرِّكُ شَفَتَيْهِ دَپان یِم ہَسا ٲسۍ بعض اوقاتَن منٛز پَنٕنۍ شَبَش وُٹھ چھِ یِم زَن چھِ اوٚنٛٹھ ہاں یِم مُبارک ٲسۍ تِم جلدی جلدی یِمَن حرکت ییٚلہِ وحی ٲس نٲزِل گژھان فقال ابن عباس عبد الرحمن عباس کران بیان فانا احرقهما ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پَنٕنۍ دہانہِ مُبارک یِم وُٹھ ہاں ہِلاوان بہٕ تہِ اوسُس تٔمنٕے سۭتۍ پَنٕنۍ وُٹھ ہِلاوان عبداللہ بن عباسن چھُ کوٚرمُت قرآنِ مجیٖدَس تفسیٖر یاد تھٲیزیو تفسیٖر ابن عباس چھُ یُس زَن عبداللہ بن عباسن چھُ کوٚرمُت قرآنَس ہاں دَپان عبداللہ بن عباس دَپان بہٕ تہِ اوسُس یِمنٕے سۭتۍ پَنٕنۍ وُٹھ ہِلاوان وقال سعید وقال سعيد انا احركهما كما رايت ابن عباس دبان سعيد كرن بيان رضي الله عنه دبان بجوس تتي پڑن موٹ علاوہ یت پڑن بوچانو عبد الله بن عباس علاوہ گویا یہ دارتی بروس پدان محمد عربی صلی اللہ علیہ وسلم کو وچ عبد الله بن عباس عبد الله بن عباس وچ کو شباش عبد الله بن عباس کو کمو وچ سعيد تمو تی وچ سبوٹ علاوہ اور ام پتن کر اللہ تعالی ان ایت نازل لا تحرك به لسانك لتعجل به ان علينا جمعه وقرانه الله تعالى نون نبي اكرم صلى الله عليه وسلم تو يمكن لو احمد جلدي بارنس مس تيجا جبريل وصحي انا تم اس پران تو يور سيم تي پران تم اس جلدي جلدي اوٹ کھلاون اگر تو حفظ کرو نا قران تو اذن کرو سوره ناس یاد مثلا تو شو کرن اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قل اعوذ برب الناس ملك الناس اله الناس من شر الوسواس الخناس الذي يوسوس في صدور الناس من الجنه والناس ام تي موجود تو جلدي کِم موٗجوٗب چھُ اِنسان جلدی کَران مےٚ گوٚژھ یہِ کیٛاہ گژھُن مےٚ گوٚژھ یہِ جلدی جلدی یاد گژھُن مگر اللہ تعالیٰ ہٕنٛز ذِمہٕ دٲری نبی اکرم صلی اللہ علیہ وسلم دوٚپمَس اِنا علینا جمعہ و قرآن یہِ تُہٕنٛدِس سیٖنَس منٛز جمع کَرُن تہٕ پَرناوُن کٔمۍ سٕنٛز کٲم شَبَر یہِ چھِ اللہ تعالیٰ سُنٛد تُہۍ مہٕ کٔرِو یہِ پَرنَس منٛز جلدی اَوَے گژھِ نہٕ قرآن پَرنَس منٛز جلدی کَرٕنۍ کیٚنٛہہ قرآنَن وَرت تیٚلہِ قرآن نہ قال جمعہ لک قال جمعه لك صدرك وتقراه فاذا قرانه فاتبع القران يي استي قران پرو تو يوزو سنس پرنس کرن اتبع اتي پڙ يوزو قران پرن ات پڙ اس اسو پرنا قال فاستمع له وانصت يل قران پرني تم ساتن يوزو بوزان بي يوزو خاموشسان رودان ثم ان علينا بيانه ثم ان علينا بيانه ثم ان علينا ان تقراه ماني گوكي
سُہ چھُ اَسہِ پٮ۪ٹھ کہِ أسۍ کِتھ پٲٹھۍ پَرناووکھ ژٕ یا رسول اللہ دَپان یہِ آیت نٲزِل گژھنہٕ پَتہٕ ییٚلہِ تہِ جبریٖل اوس یِوان علیہ السلام محمد عربیَس سٲری بوزان نَتہٕ ییٚمہِ ساتہٕ جبریٖل اوس یِوان علیہ السلام سُہ اوس وَنان یا أیُہ المُدثر قُم فأنذر وربک فكبر نبی اکرم صلی اللہ علیہ وسلم تِمنٕے سۭتۍ کیٛاہ مطلب ہِلاوُن شَبَر تِم ٲسۍ پَنٕنۍ بونٛٹھ ہِلاوان مگر اللہ تعالیٰ ہن کٔر آیت نٲزِل لا تُحَرِّک بِهِ لِسَانَکَ لِتَعْجَلَ بِهِ تُہۍ مہٕ کٔرِو جلدی پَرنَس منٛز یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ یاد کَرُن تُہٕنٛدِس سیٖنَس منٛز قرآن جمع کَرُن یہِ چھِ اللہ تعالیٰ سٕنٛز ذِمہٕ دٲری نبی اکرم فرمٲو صلی اللہ علیہ وسلم ییٚلہِ تہِ اَمہِ پَتہٕ جبریٖل علیہ السلام ییٚلہِ تہِ سُہ قرآن پَران اوس بہٕ کیٛاہ اوسُس شَبَر بہٕ اوسُس بوزان تِکیٛازِ رۄبَن ووٚن کیٛاہ شَبَر یہِ جمع کَرُن یہِ تۄہہِ یاد کَرُن کٔمۍ سٕنٛز کٲم قال فإذا انطلق جبريل قرأ النبي صلى الله عليه وسلم كما قرأ دبان يلي وني جبريل عليه السلام يرا كيف سكالس كيف كرام رسول الله شباب ها كيف خاموش زان بوزان مگر يلي جبريل عليه السلام تم بطن اس نبي اكرم صلى الله عليه وسلم دي بران يكوس اس بران جبريل گویا اتسي قالس اس يهنس دل مبارك اس مزن الله تعالى قران كرا گویا استي بازي اس كرون اَسہِ تہِ پَزِ أسۍ کَرو نہٕ قرآن پَرنَس اَندَر جلدبٲزی اَسہِ تہِ پَزِ آرام سان قرآن پَرُن اگر کینٛہہ مِنَٹ 5 منٹ 10 منٹ علاوٕ تہِ لَگَن قرآن پَرنَس اَندَر گژھِ نہٕ جلدی کَرٕنۍ کینٛہہ گویا اِمام بُخاری رحمہم اللہ تعالیٰ یِمو تہِ چھِ ییٚمہِ وحی کِس سِلسِلَس منٛز کینٛہہ چیٖز کٔرمٕتۍ بیان کہِ وحیِچ اِبتِدا کِتھ پٲٹھۍ گٔے اور اَمہِ پَتہٕ یُس بیٛاکھ حدیٖث چھُ اَتھ حدیٖثَس اَندَر چھُ عبداللہ کَران بیان دَپَن عبداللہ بن عباسن چھِ روایت رضی اللہ تعالیٰ قال کان رسول اللہ صلی اللہ علیہ وسلم اجود الناس نبی اکرم صلی اللہ علیہ وسلم لوٗکن منٛز ساروی کھۄتہٕ زیادٕ سخی سخی کیٛاہ گوٚو سخاوت کیٛاہ گوٚو بٲگرا کُس اوس یَتھ کایناتَس منٛز شبر رسول اللہ صلی اللہ علیہ وسلم مگر کان رسول اللہ صلی اللہ علیہ وسلم اجود الناس وكان اجود ما يكون في رمضان حين يلقاه جبريل وكان يلقاه في كل ليله من رمضان فيدارس القران فالرسول الله صلى الله عليه وسلم اجود بالخير من ريح المرسله دبا نبي اكرم صلى الله عليه وسلم سايس ساروي قد زياده سخاوت كران كات رتس مس اور رمضان کس رتس مزن اوس پر ڈے في كل يوم برات الضو استمن شي جبريل امين عليه السلام يوسي من پرنا وچا بچا قرآن جبریل اوس پَرناوان قرآن کُمن رسول اللہ صلی اللہ علیہ وسلم اور اَمہِ پَتہٕ اوس نبی اکرم صلی اللہ علیہ وسلم تہِ یہِ قرآن پَران دَپان نبی اکرم صلی اللہ علیہ وسلم ہسا ٲسۍ یہِ خٲر پھٲلانَس منٛز ٲسۍ تِم یوٗتاہ تیز یوٗتاہ زیادٕ یِتھ پٲٹھۍ تیز آندھی چھِ پَکان گویا ماہِ مُبارک ییٚمہِ ساتَن واتہِ ماہِ مُبارکَس منٛز پَزِ تۄہہِ تہِ تہٕ اَسہِ تہِ یِم خٲرٕکۍ دروازٕ یَلہٕ ترٛاوٕنۍ پَنُن دِل تہِ سخی بَناوُن کوٗشِش کَرٕنۍ کہِ أسۍ تہِ کَرو زیادٕ زیادٕ سخاوت کَتھ رٮ۪تَس منٛز ماہِ رمضان کِس رٮ۪تَس منٛز تِکیٛازِ اَتھ رٮ۪تَس منٛز تہِ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم زیادٕ سخاوتُک اِظہار کَران یُتھ ہوا تیز چھُ پَکان تیٖژاہ زیادٕ سخاوت وۄنۍ سَمجھو تُہۍ پانَے مِثال ریٖل مُرسلہ چھِ وَنان تیز ہوا یا تیز دھار بارِش یا تیز بارِش نہ تیز ہوا یِتھ پٲٹھۍ ٲسۍ سخاوت کَران نبی اکرم صلی اللہ علیہ وسلم ماہِ رمضان کِس رٮ۪تَس اللہ تعالیٰ دِیِن اَسہِ پٔرِتھ ؤنِتھ بوٗزِتھ عمل کَرنُک توفیٖق وۄنۍ چھِ یِمَن حدیٖث کٮ۪ن معاملَن منٛز اَسہِ مُناسبت کِس صورتَس منٛز یہِ وَنُن کہِ یَتھ بابَس منٛز یا یَتھ کِتابہِ منٛز ہیوٚچھ اَسہِ کہِ وحیِچ اِبتِدا کِتھ پٲٹھۍ گٔے وحیِچ اِبتِدا کِتھ پٲٹھۍ گٔے شَبَش گۄڈنیُک وحیِچ اِبتِدا گٔے کَمہِ سۭتۍ گَنٹی بوٗز گَنٹی دوٚیِم شَبَش اِنسان سٕنٛز شَکلہِ منٛز آو ترٛیِم رُیا صالحہ ژوٗرِم آسمانَس تہٕ زٔمیٖنَس درمیان وٕچھمو کُرسی پٮ۪ٹھ اکھ مَلک سُہ مَلک کُس اوس جبریٖل علیہ السلام یِم ٲسۍ کینٛہہ طٔریٖقہٕ وحی نٲزِل گژھنَس یِم ٲسۍ کینٛہہ طٔریٖقہٕ وحی نٲزِل گژھنَس گویا اگر تۄہہِ کانٛہہ تہِ پِرٛژھِ اگرے جبریٖل آو سُہ کِتھ پٲٹھۍ آو تُہۍ ہیٚکِو جواب دِتھ اگر تۄہہِ کانٛہہ پِرٛژھِ گۄڈنِچ وحی کیٛاہ گٔے نٲزِل شَبَش یِم چھِ اَسہِ تھاوٕنۍ یاد یہِ چھِ گۄڈنِچ وحی کَتہِ گٔمٕژ نٲزِل صالحہَس منٛز ییٚلہِ فطرت الوحی گوٚو ییٚلہِ وحی رُکے کۭتِس کالَس رُکے کٔژ قول شَبَش ترٛیٚن ؤرۍ یَن رُکے وحی ؤرۍ یَن رُکے وحی وحی چھِ نٲزِل گژھان
دپان یہ وحی نازل گژھت اس نبی اکرم صلی اللہ علیہ وسلم عبداللہ بن عباس روایت نبی اکرم صلی اللہ علیہ وسلم اس پکان ہاں بین انا امشی مے ہسا بوز آسمان پٹھ آواز مے تج پنے چشمانی مبارک آسمانس کن مے وچ آسمانس تے زمین درمیان اک فرشتہ بوز چھ پٹھ بیت مے گو پنے جائے خوف بسا اس خدیجہ سن گھر رضی اللہ عنہ مے ونتی مس متراب صادق اللہ تعالی در بیا قائد نازل اے صادق بڈن وال شابر کم فاندر تو گسیو کھڑا تو کھوسنے لوک عذاب الہی عذاب الہی نش کھوسنے وقت لوگ گوئے امی ساتن چھ دوئی وہ گسان نازل وان گو اختلاف گونچ وہ چھ نازل گمس یا ایو مدثر کین یا اقرا بسم ربک الذی خلق اتمزن کیا چھ جمهور نظر آئے شابر اقرا بسم ربک الذی نظر آئے چھ کہ اقرا بسم ربک الذی چھ سو وہ یزن نشین پٹھ صلی اللہ علیہ وسلم گونچ نازل اللہ تعالی دین سمبل کرتو وان چھ یت پٹھ وان چھ یت مزن اخ حدیث یوزن واریا کبیر حدیث شو یہ طویل حدیث شو آخری حدیث یم باب اور ام پتن چھ اسی کتاب ال شباش ام پتن چھ اسی کتاب ال ایمان شو بعد ام پتن چھ کتاب ال ایمان یم کتاب ال ایمان کے ذریعے انشاء اللہ العزیز تہندس علم اس مزن حدیث کے اعتبار واریا زیادہ اضافہ ہے انشاء اللہ پروا کن انشاء اللہ کتاب ال ایمان اس مزن چھ یم طویل حدیث کے تاخ مزن لگڑ لگڑ حدیث ہے کتاب ال ایمان مزن لگڑ لگڑ اور پر ڈے اخ حضور درے پر زور زور پانچ پاس حدیث اسو بنا تاکہ از گس کتاب کو نہ دستان مکمل غسل بے یم کے نقاط تو یاد در تسمت بوزن اسو یم اجو پنے جائے تحلیل کر مثلا وہ کنا شون کو کاپی تے قلم سے کے بہتر گئی اپ کے مینے سوان نہ سوچ اگر تو تحریر کریو بہ پرشن کے تو کیا شو لکھا نہیں کے اگر تو مینے سوان نہ سوچ تے یم نقاط تحریر اسو کر سو گیا بہتر ہاں وان اگر ایک شو یوت فدین ذہن کو شو یوت فہیم ذہن کہ سو اس یول گت عشاء نماز پر پنس گارس مز اذان بات کھت کمرس مز اچت کافی تولان کہ درس مز کم کم نکات ان کرو پنی جائے ان کرو پنی جائے نوٹ ان کرو پنی جائے تحریر ضرور واجب تر فائدہ انشاءاللہ ان شاء اللہ سوال شکرا یا رب شکرا ہدیت قلبی شکرا